ییٚمۍ بٲے چھُ ووٚنمُت، بہٕ ہسا کٕنہٕ ژورنٕے رۄپیَن وۄنۍ ژوٚٹ۔ یہِ ویٖڈیو کٔرۍزیو پنٛنٮ۪ن علاقہٕ کٮ۪ن تمام کاندر باین سۭتۍ شیئر۔ ماشاء اللہ، ییٚمِس بٲے سُنٛد ویٖڈیو کرو أسۍ آز حظ ضروٗری شیئر۔ یہِ چھُ اکھ کاندُر بوے حظ، یُس شۄنٛگلی پورہ روزان چھُ، اور أمۍ چھُ ووٚنمُت کہِ بہٕ ہسا دِمہٕ ماہِ رمضانس صرف ژورنٕے رۄپیَن یہِ ژوٚٹ، یُس راتھ تامَتھ أڑۍ 7 رۄپیَن ٲسۍ کٕنان اور أڑۍ ٲسۍ 5 رۄپیَن تہِ کٕنان۔ اور أمۍ بٲے چھُ ووٚنمُت کہِ بہٕ ہسا دِمہٕ پوٗرٕ ماہِ رمضانس برابر عرفس تانۍ ہسا دِمہٕ بہٕ یِہی ژوٚٹ، یُس 7 رۄپیَن چھِ أڑۍ کٕنان، أڑۍ چھِ 5 رۄپیَن کٕنان، بہٕ ہسا دِمہٕ صرف یہِ 4 رۄپیَن۔ اللہ تعالیٰ کٔرِنۍ أمِس کاندر بٲے سٕنٛدِس کارس منٛز برکت، ییٚمۍ وٕنکٮ۪ن ماہِ رمضانس منٛز یُتھ ہیوٗ اِنِشیٹِو نیوٗ، اور ماہِ رمضانس منٛز یُتھ ہیوٗ اِنِشیٹِو نیُن، لوٗکن آرام واتناوُن، اَمہِ کھۄتہٕ بٔڑ ثوابٕچ کیٛاہ کٲم ہیٚکہِ ٲسِتھ؟ وۄنۍ ؤنۍتو تُہۍ کمنٹن منٛز کہِ تُہنٛدِس علاقس منٛز کۭژاہ رۄپیَن ہٕنٛز ژوٚٹ چھِ یِوان بناونہٕ، اور کیٛاہ تُہنٛدٮ۪ن علاقن منٛز تہِ چھا کانٛہہ یُتھ ہیوٗ کاندُر یُس وُنہِ تہِ 5 رۄپیَن ہٕنٛز ژوٚٹ یا 5 رۄپیَن کھۄتہٕ بۄن قۭمتٕچ ژوٚٹ چھِ بناوان؟ سُہ لیکھزیو کمنٹن منٛز ضروٗر، اور بیٚیہِ کٔرزیو یہِ ویٖڈیو ضروٗری شیئر تمام کاندر باین سۭتۍ۔ باقٕے السلام علیکم۔